اَکہِ دۄہ اوس نہ تٔمۍ غٲر مُقلِدیٖن مولوی صٲبن تہِ ووٚنمُت، بشیٖر نٲیِم، دوٚپُن، یِم بریلوی چھِ مدیٖنہٕ مدیٖنہٕ زیادَے کران۔ نہ، ووٚنمُت اوس نہ۔ بِلکُل۔ أسۍ چھِ ادبہٕ کِس دٲیرَس منٛز وَنان۔ اَسہِ چھُ ادبُک دٲیرٕ۔ أسۍ ییٚلہِ ہنہٕ ہنہٕ ہٮ۪مو نا، سۄ تہِ ہٮ۪مو ادبہٕ کِس دٲیرَس منٛز۔ بِلکُل۔ أسۍ ادبہٕ وٲلۍ چھِ۔ أمِس دَپہٕ ہاو أسۍ سفید ریشَس بُزرگَس۔ بشیٖر صٲب، بوز، أسۍ کیٛازِ چھِ مدیٖنہٕ مدیٖنہٕ کران؟ یہِ چھِنہٕ أسی یوت کران، یہِ چھُ پتہٕ پٮ۪ٹھٕے آمُت مدیٖنہٕ۔ سبحان اللہ۔ سبحان اللہ۔ مسلم اٹھا، مسلم، میں ہوا کی باتیں نہیں کر رہا ہوں، حدیث کی باتیں کر رہا ہوں۔ دَپان مروان ووٚتھ تھوٚد، بڑِ ؤنِو، مروان ووٚتھ تھوٚد۔ اَتے کوٚرُن تقریٖر، ووٚنُن کیٛاہ؟ ذکر مکہ و حرمتہا و اہلہا۔ اَتے کٔرٕن مکہ مکرمہٕچ عظمت بیان۔ اَتے کٔرٕن اَمِچ عظمت بیان، اَتے کٔرٕن اَمِچ شان بیان، اَتے کٔرٕن اَمِچ رفعت بیان۔ ؤنِو، مکۃ المکرمہ چھُنہ سون مرکز؟ بِلکُل چھُ۔ خانہ کعبہ أتھۍ، بِلکُل۔ صفا مروہ أتھۍ، بِلکُل۔ مقام ابراہیم أتھۍ، حجر اسود أتھۍ، میدان عرفات أتھۍ، سٲلِم أتھۍ۔ أمۍ کوٚرا غلط کِنہٕ ٹھیٖک؟ مگر أمۍ کٔر اکھ چیٖز، مکُک ذِکِر کوٚرُن، مگر مدیٖنُک ہیوٚتُن نہٕ ناوا کینٛہہ۔ اگر تِلہٕ سٲرِس منٛز واز پرِ یِمو منٛز نفر، پتہٕ کرِ مکُک عظمت، مکٕچ شان، مکٕچ رفعت، نبی سُنٛد ناوا ہیٚیہِ نہٕ کینٛہہ، یا نبی صٲبنہِ امہِ شہرِ پاکُک ناو ہیٚیہِ نہٕ کینٛہہ۔ پتہٕ اگر سون جوان تھوٚد وۄتھٮ۪س، دَپٮ۪س، ہتہٕ حظ مدیٖنُک تہِ ہیٚزِ ناوا۔ میون بیٛاکھ بُزرگ وۄتھٮ۪س تھوٚد، ہے، وۄنۍ کیٛاہ اَکُے جمعہ چھُ؟ وَلہٕ نٔیِس جمعس پٮ۪ٹھ۔ نہ، یی وَنو ہسا۔ مگر یہِ چلہِ تِلہٕ سٲرِس منٛز، یہِ چلہِ دُنیہکٮ۪ن بدل بدل لُکن منٛز۔ اَتہِ چھُ صحابی رسول بِہِتھ، اَتہِ چھُ انصارِ مدینہ منٛز رافع ابن خدیج بِہِتھ۔ یہِ گوٚو تھوٚد ؤتھِتھ، دوٚپنس، اے مروان، کیٛاہ دلیٖل؟ اے مروان، ژےٚ کیٛاہ دلیٖل چھے؟ مکٕچ کٔرٕتھ عظمت بیان، مکٕچ کٔرٕتھ شان بیان، مکٕچ کٔرٕتھ حرمت بیان، مکٕچ کٔرِتھ تعریٖف۔ ولم تذکر المدینہ، مگر مدینُک ناو کھوٚتُے نہٕ کینٛہہ۔ کیا بات ہے، مدینُک ذِکِر چھُے نہٕ کھسان کینٛہہ۔ اللہ اکبر۔ دپان چھُس، اے مروان، ژٕ امِچ شان کرتہٕ بیان یا مت کرتہٕ بیان، وقد حرمها ما بین لابتیہا۔ دپان چھُس، وقد حرمها رسول اللہ، امِچ حرمت، امِچ شان، امِچ رفعت چھِ پانہٕ تاجدارِ کریمو بیان کٔرمٕژ۔ ولو عاشقو نازنینس ونی دِمو، ولو عاشقو نازنینس ونی پھیر ہارو یہ زمینس ونی دِمو۔ چھُم تمنا سفرِ محمود کرے۔ کٔرِو اَتھٕ نٮ۪بر، زٮ۪و کھوٗلِو سٲری۔ چھُم تمنا سفرِ محمود کرے، گنڈِتھ احرام خانہ کعبہ۔ سوٗر مےٚ کوٚرمُت چٲنۍ اَمارن یا رسول، سوٗر مےٚ کوٚرمُت چٲنۍ اَمارن یا رحمت لل۔ ہا ولو عاشقو ناز۔ ؤنِو، مدیٖنہٕ مدیٖنہٕ کوٚرا صحابہو کِنہٕ اَسے لوٚگ منٛزَے کَرُن؟ صحابہ۔ ییٚمۍ مدیٖنُک ناو ترٛوو، سُہ چھُنہٕ صحابہن ہٕنٛدِس فِکرِ، سُہ چھُ مروٲنی فِکرِ۔ نہ، بڑِ ؤنِو، ؤنِو۔ یہ مسلم میں ہے۔ اے حوالہٕ میلہِ نہٕ، بہٕ چھُس نا زِندَے۔ تُہۍ کیٛازِ چھِو غم ہٮ۪وان؟ یِمن ٲسِو دَپان یورے، او مروان سٕنٛدیو چیلو، کیوں مدینے کا تذکرہ چھوڑ رہے ہو؟ کیوں عداوت ہے اس کے ساتھ؟ أسۍ چھِ دَپان بُلبُلو، گُل پھلن مدیٖنس منٛز۔ دِل بلن مدیٖنس منٛز۔ نعرہ رسالت، نعرہ رسالت۔ مدینہ مدینہ وہ کریں گے جو صحابہ کی فکر پر ہوں گے، اور مدینہ سے کاٹنے کے لیے وہ آئیں گے جو مروانی فکر پر ہوں گے۔ بالکل، بالکل، بالکل۔ یہ حدیثیں ہیں، پڑھ لو۔ خان صٲبن چھُ دوٚپمُت یِمن پتَے سیدنو۔ سُہ ووتُے وۄنۍ گرے۔ ببن ونیو تمہِ دۄہ سُہ واتی گرے۔ مگر سُہ ووت راتھ، کِنہٕ یَوٕ ووت؟ یَوٕ ووت شاید سُہ گرے تٔمِس۔ سُہ بدلیو وۄنۍ، سُہ واتی نہٕ کینٛہہ، سُہ ووتُے گرے۔ اے میرے عزیزو، ایمانُک مزٕ لبنہٕ خٲطرٕ کٔژ چھِ ضروٗرت؟ ترٛےٚ۔ یہ بخاری بول رہی ہے، یہ میں نہیں بول رہا ہوں۔ یہِ چھُ تاجدار کریم علیہ الصلوۃ والسلام فرماوان۔ گۄڈٕنیُک چیٖز، ساروی کھۄتہٕ ٹوٹھ خۄدا تہٕ خۄداے سُنٛد رسول۔ سبحان اللہ، سبحان اللہ۔ دوٚیِم کیٛاہ حض چیٖز؟ دوٚپُن، وَأَن يُحِبَّ الْمَرْءَ لَا يُحِبُّهُ إِلَّا لِلَّهِ۔ دوٚپُن، ییٚلہِ تُہۍ کٲنٛسہِ سۭتۍ محبت کٔرِو، سُہ تہِ کٔرۍزیو رضایہِ حضرتِ اللہ۔ نہ، بڑِ ؤنِو، سُہ تہِ کٔرۍزیو رضایہِ حضرتِ اللہ۔ ؤنِو، اَسہِ چھُ اہلِ بیتِ اطہارن سۭتۍ محبت، یہِ کٕہٕنٛدِ خٲطرٕ؟ خۄداے سٕنٛدِ خٲطرٕ۔ اَسہِ چھُ صحابن سۭتۍ محبت، یہِ کٕہٕنٛدِ خٲطرٕ؟ خۄداے سٕنٛدِ رضا خٲطرٕ۔ اَسہِ چھُ اولیاء کرامن سۭتۍ محبت، یہِ کٕہٕنٛدِ خٲطرٕ؟ خۄداے سٕنٛدِ رضا خٲطرٕ۔ زٕ چیٖز آیوا؟ یِمن چھِنہٕ دۄنوَے کِہیٖنۍ۔ اکھ چھُ ونان یِہُنٛد، بہٕ چھُس نہٕ زیادٕ بوزان یِہُنٛد کینٛہہ، البتہ چھُس بہٕ أکِس نا سُہ کامیڈی مزٕ تُلان۔ سُہ چھُ اَسہِ اَپٲری نٔہِم کِنۍ سُہ اکھ۔ تھاو ناو ہٮ۪وان سُہ کینٛہہ وۄنۍ۔ تہٕ وۄنۍ گوٚو تُہُنٛد چھُس بہٕ بوزان، زن چھُس بہٕ تِمن ہُمن، شانٛگہٕ سۭتۍ چھِنہ تِم کیٛاہ تام، ٹایگٲرس سۭتۍ کِنہٕ کیٛاہ تام، تِم چھِ کامیڈی بناوان، زن چھُس بہٕ سۄے کامیڈی آسان بوزان۔ سُہ چھُ دپان راتھ، دوٚپُن، ہے، أسۍ گٔے اہلِ بیتِ اطہارن قربان، أسۍ گٔے یِہٕنٛز شان عظمت بیان کرن وٲلۍ، مگر امام ہٮ۪کوکھ نہٕ ؤنِتھ کینٛہہ۔ دوٚپُن، امام ہٮ۪کوکھ نہٕ ؤنِتھ کینٛہہ۔ شان مانو أسۍ، عظمت مانو أسۍ، رِفت، گاش وندو گاش۔ تۄہہِ آسہِ ہا پَے تُہۍ کوٗتاہ گاش وندن وٲلۍ چھِو۔ تُہۍ نے تنقیٖصٕے چھِو مۄکلان، تُہۍ نے بے باکی چھِو مۄکلان، تُہۍ نے گُستاخی چھِو مۄکلان۔ دپان امام حسن تہٕ امام حسینس ہٮ۪کو نہٕ امام ؤنِتھ۔ تۄہہِ چھُوا پَے، میرے پاس کتاب ہے، یِمو چھُ قاسم نانتویس پانہٕ لیوٚکھمُت کتابن منٛز شروعس منٛز الامام۔ مےٚ دوٚپ، ٹاٹھیا، دوغلاپن کب تک چلے گا؟ دو رنگی چھوڑ دو، یک رنگ ہو جاؤ، سراسر سنگ ہو جاؤ، یا پھر موم ہو جاؤ۔ تُہُنٛد قاسم نانتوی گوٚو امام، تہٕ امام حسین گوٚو نہٕ امام۔ ترٛٲومٕتۍ، یہِ چھُ اَکہِ قٕسمُک سزا تہِ آسان بسا اوقات۔ بے شک، بے شک۔ نہ، ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ یہِ چھُ سزا اَکہِ قٕسمُک۔ یہِ اوس اکھ بوٚڑ بار عٲلِم نا، یہِ اوس بادشاہن تھوٚومُت پننِس دربارس منٛز۔ أمِس ٲسۍ فٲصلہٕ پٮ۪وان أتھی دِنۍ۔ اَکہِ دۄہ گوٚو أمِس مسلہٕ کیٛاہ تام غلط تہٕ أمِس دوٚپ بادشاہن، دوٚپنس، "وۄنۍ نہٕ ژٕ دربارُک کینٛہہ۔" أمۍ دوٚپُس، "تیٚلہِ کوٚت حض؟" دوٚپنس، "نیر سا، وۄنۍ گژھ ژٕ عوامس منٛز۔" درٛاو یہِ لُکن کیٛاہ پرنہِ؟ واز۔ یِتھ پٲٹھۍ أسۍ درٛاے، وۄنۍ کیٛاہ بنہِ؟ لُکن ییٚلہِ یہِ واز پرنہِ درٛاو، اچھا، لُکھ کیٛاہ سمجھن؟ راتھ تام اوس یہِ کُرسی پٮ۪ٹھ، قضات کہِ کُرسی پٮ۪ٹھ، راتھ تام اوس یہِ دربارس منٛز۔ أمِس ییٚلہِ تہِ کانٛہہ مسلہٕ یِوان اوس، سُہ کوٚت اوس واتان؟ سُہ اوس نا دربارس منٛزٕے واتان، أمِس اوس نہٕ پٮ۪وان ہورٕ یورٕ گژھنٕچ ضروٗرت۔ مگر وۄنۍ کوٚرُکھ یہِ کیٛاہ؟ نیر سا فیٖلڈس۔ دَپان، یہِ چھُ اَکہِ دۄہ پَکان، دستارا دِتھ، جُبہ لٲگِتھ، برونٛٹھ کَنہِ اوس أکِس جایہِ گوٚمُت دۄن نفرن پانہٕ ؤنۍ بحث۔ وانہٕ پیٚنٛجہِ پٮ۪ٹھ اوس کیٛاہ گوٚمُت؟ بحث کتھ پٮ۪ٹھ اوس گوٚمُت؟ فارسی پٲٹھۍ چھا وِشکہِ ونان جو کِنہٕ وِشکہِ چھِ ونان بو؟ نہ، ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ یِمو فارسی آسہِ پوٚرمُت، تِم سمجھن۔ وِشکہِ کیٛاہ چھِ پران، ونان؟ جو۔ کیٛاہ؟ جو۔ کٕنٕک حض، کٕنٕک۔ وِشکی یتھ أسۍ ونان۔ اتھ چھِ ونان فارسیس منٛز کیٛاہ؟ جو۔ ییٚمۍ پوٚرمُت اوس، سُہ اوس دپان جو۔ بیٚیہِ نفرن تہِ ٲس کِتاب وٕچھمٕژ، مگر تتھ اوس سُہ کلہٕ ژھیوٚنمُت جیٖمُک۔ پھیوٚر اوس روٗدمُت تٔتھی۔ تٔمۍ کیٛاہ اوس پوٚرمُت؟ بو۔ بحث چھُ أتھۍ پٮ۪ٹھ۔ یہِ چھا جو کِنہٕ یہِ چھُ بو؟ نہ، ییٚتہِ چھُ کِہیٖنۍ نہٕ۔ بحث چھُ چلان، بحث چھُ گرما گرم، فارسی چھُ، فارسی خان چھِ۔ ہے، یہِ چھا جو کِنہٕ یہِ چھُ بو؟ اپٲرۍ آو یہِ مولوی صٲب۔ یہِ چھُنہ فیٖلڈس کوٚڑمُت۔ دپان چھُس، اکھ دِت نظر، کیٛاہ آوُے دستار دِتھ؟ وَلہٕ پرٛژھوس۔ وۄنۍ آو یہِ تہٕ أمِس چھُ وَنُن۔ یِمو دوٚپُس، "وَن حض، وِشکہِ کیٛاہ چھِ وَنان فارسی پٲٹھۍ؟" دَپان، أمۍ دوٚپ، "فارسی چھِ وَنان جو۔" نہ، بڑِ ؤنِو، کیٛاہ ووٚنہوس؟ جو۔ فارسی، اَتھ چھِ وَنان فارسیَس منٛز کیٛاہ؟ جو۔ ییٚمِس نہٕ یہِ کَتھ رَلے کینٛہہ، تٔمۍ تُج نٔٹ تہٕ لٲجنَس ییٚتٮ۪تھ۔ دوٚپنَس، "وۄنۍ زَن وَنٮ۪س بَوٕے، پَتہٕ روٗز نہ یہِ جوٕے تہِ، پَتہٕ روٗز نہ یہِ وِشکے تہِ۔" عزیزان محترم، میں جو بات آپ تک پہنچانا چاہتا ہوں، وہ یہ ہے، آج لوگ علماء کی باتیں سننے کم آتے ہیں، اپنے ذہن کے مطابق سوچنے کی کوشش کرتے ہیں۔ بالکل۔ حقیقت کیٛازِ چھُنہٕ مانان؟ دراصل چھُ اورے یِوان مزاج بنٲوِتھ۔ مولوی صٲب دیٖتن دلیٖل، الحمد شریف کہِ الفہٕ پٮ۪ٹھ والناس کِس سیٖنس تام پٔرۍتن، یہِ نیرِ تیٚلہِ تہِ تیُتھُے۔ کیٛازِ یہِ چھُ گرِ سوٗنٛچتھٕے آمُت۔ کتھ چھُوا سمجھ یِوان؟ اے میانیو عزیزو، یِمن علماء اہل سنتن ہُنٛد، یِمن مفتیان اہل سنتن ہُنٛد، یِمن خدام اہل سنتن ہُنٛد چھُ اَکُے نظریہ، اَکُے مِشن۔ سُہ مِشن چھُ، أسۍ چھِ گَر گَر اَکھ کَتھ واتناوان، سُہ گوٚو پَنُن پان کٔرِو چھیٚپہِ بر ذاتِ جناب محمد عربی علیہ الصلوۃ والسلام۔ بالکل۔ دلیل دینے کی ضرورت نہیں پڑے گی۔ اہل بیت اطہار سے محبت کریں گے یا نہیں کریں گے، صحابہ سے محبت کریں گے یا نہیں کریں گے، یہ بتانے کی ضرورت نہیں پڑے گی اگر تُہۍ نسبت محمد عربی یس قدر کٔرِو۔ بالکل۔ کتھ چھوا سمجھ یِوان؟ زٕ طبقہٕ چھِ۔ أڑۍ دپان أسۍ چھِ اہل بیت اطہارن محبت کران، لیٚکہٕ ژاران صحابہ۔ استغفر اللہ۔ أڑۍ دپان أسۍ چھِ صحابہن محبت کران، طعن کران کٕمن پٮ۪ٹھ؟ اہل بیت۔ اہل بیت اطہارن پٮ۪ٹھ۔ یِم صحابہن ہٕنٛدِس شانس منٛز گُستٲخی کران، تِمن چھُس بہٕ کۄٹہٕ ونان۔ یِم صحابہن ہٕنٛدِس شانس منٛز، شانس منٛز، شانس منٛز گُستٲخی تہٕ بے باکی چھِ کران، تِمن چھِ أسۍ کھۄڈٕ ونان۔ اَسہِ ؤنِو اعلیٰ حضرت علیہ رحمس، أسۍ کٕمن سۭتۍ روزو؟ دوٚپُن، اللہ اکبر۔ تٔمۍ ووٚن، اللہ اکبر۔ دوٚپُن، اہل سنت کا ہے بیڑا پار، اصحاب حضور نجم ہے، نجم ہے، نجم ہے اور نام ہے عترت رسول اللہ کے۔ سبحان اللہ، نعرہ رسالت، نعرہ حیدری، عشق محبت، عشق محبت، علم و حکمت، علم و حکمت۔ اَسہِ ووٚن اعلیٰ حضرتن، دوٚپُن، ییٚلہِ کانٛہہ اہل بیت اطہارن ہٕنٛدِس شانس منٛز گُستٲخی کرِ، تِمن نزدیٖک گٔژھۍزیو نہٕ کینٛہہ، تِمن قریب گٔژھۍزیو نہٕ کینٛہہ، تِمن سۭتۍ تھٲیزیو نہٕ رِشتہٕ۔ ییٚلہِ کانٛہہ صحابن لیٚکہٕ ژارِ، ییٚلہِ کانٛہہ صحابن بدرد ونہِ، تِمن سۭتۍ تہِ روٗزۍزیو نہٕ کینٛہہ۔ دٔپۍزیو ہُمن تۄہہِ پنُن مُبارک، یِمن دٔپۍزیو تۄہہِ مُبارک۔ أسۍ کٕمن سۭتۍ؟ دوٚپُن، تُہۍ روٗزۍزیو ہمیشہِ باادب لُکن سۭتۍ۔ سبحان اللہ، بے شک۔ تُہۍ چھِوا ییٚتہِ کِنہٕ کِہیٖنۍ نہٕ؟ بالکل۔ ہم نسبت کا احترام کرتے ہیں۔ آپ کو بتانے کی ضرورت نہیں پڑے گا۔ ہے، ژےٚ پیٚیی نہٕ وننٕچ ضرورت کینٛہہ، یہِ چھُ خاندانِ رسول۔ ژےٚ پیٚیی نہٕ ضرورت وننٕچ، یِم گٔے اصحابِ رسول۔ ژےٚ چھُے صرف اَسہِ یُتُے ونُن، یِمن چھُ تعلق جناب محمد عربی یس سۭتۍ۔ پھر کیا مسئلہ ہوگا؟ واہ، واہ، واہ۔ مسئلہ کیا ہونا؟ اٹھاؤ مسلم شریف، دیکھو، میں تمہیں دکھانا چاہتا ہوں کیا ہوتا ہے مسئلہ۔ اٹھاؤ بخاری، میں تمہیں بتاؤں گا، کیونکہ تمہیں بخاری کا نام آتا ہے اور مجھے بخاری کی حدیث آتی ہے۔ ہائے، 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 سبحان اللہ، واہ، واہ، واہ۔ علماء اہل سنت، علماء اہل سنت۔ دھیان دِیِو، دھیان دِیِو، عزیزانِ محترم۔ نسبت۔ بڑِ ؤنِو۔ نسبت۔ صحابہ چھِ تھٔدۍ۔ تتہِ چھُنہٕ سون شُمارٕے۔ اہلِ بیتِ اطہار چھِ تھٔدۍ۔ تتہِ چھَنہٕ سٲنۍ گرٛینٛدٕے کُنہِ۔ أسۍ چھِ نسبتس قدر کران۔ اکہِ دۄہ نیوٗ تشریف اشرف رسول اکرم، بڑِ ؤنِو علیہ الصلوۃ والسلام۔ کوٚت؟ مدینۃ المنورہ۔ ہائے، ہائے، ہائے۔ ییٚلہِ مکۃ المکرمہ پٮ۪ٹھ آیہِ، کوٚت آیہِ؟ مدینۃ المنورہ۔ بڑِ ؤنِو مدینۃ۔ یہِ تھٲیِو لیکھِتھ۔ یہ بخاری میں ہے، یہ لوگ نہیں پڑھیں گے، ہم پڑھ کے سنائیں گے۔ ہم اسی لیے کہتے ہیں، غیروں سے کہا تم نے، غیروں سے سنا تم نے، کچھ ہم سے کہا ہوتا، کچھ ہم سے سنا ہوتا۔ ہے نعرہ تکبیر، نعرہ رسالت۔ تاجدار کریم علیہ الصلوۃ والسلام ووت مدینۃ المنورہ۔ یار چھِس دپان، وفادار چھِس ونان، یِم غلام چھِس دپان، یِم پنٕنۍ یار چھِس ونان، تاجدار، أسۍ لگوہے قربان۔ یتھ گامس منٛز، یتھ شہرس منٛز چھُ اکھ نفرا بوٚڑُے پہم، یہِ چھُ کھڑدارٕے پہم، یہِ چھُ زیُٹھُے پہم، ناو چھُس عبداللہ ابن ابی۔ ادٕ کرُن کیٛاہ؟ دوٚپُن، اگر تٔمِس تہِ اسلامٕچ دعوت دِمو تہٕ غلط کیٛاہ گژھِ؟ بہتری گژھِ۔ تاجدار، اگر تٔمِس تہِ دِمہٕ ہاو کمِچ دعوت؟ حضور علیہ الصلوۃ والسلام فرمو، پٔکِو، وۄنۍ چھُنہ نیرُن۔ فرمان، تاجدار گٔے سوار۔ بڑِ ؤنِو، تاجدار گٔے۔ یار چھِس أنٛدۍ أنٛدۍ پایدٔلۍ پکان۔ نہ، بڑِ ؤنِو۔ یار چھِس۔ وٕچھِو، تاجدارِ کریم علیہ الصلوۃ والسلام چھِ براقس پٮ۪ٹھ تہِ سوار گٔمٕتۍ۔ نہ، یاد چھُوا کِنہٕ نہ؟ کر؟ معراج گوٚو، تُہۍ چھِو بڑٕ چالاک واللہ۔ معراجس منٛز کھٔتۍ براقس، کُنہِ ساتہٕ کھٔتۍ گُرِس تہِ، کُنہِ ساتہٕ کھٔتۍ اوٗنٹس تہِ۔ یِم چھِ سوارِ۔ امہِ دۄہ کھٔتۍ یِم دراز گوشس۔ بہٕ سمجھاو تۄہہِ دراز گوش۔ دراز گوش چھِ أسۍ کٲشِرۍ پٲٹھۍ ونان کھرس۔ کٔمِس ونان؟ مگر أسۍ چھِ با ادب ونان، أمِس گٔے نہ وۄنۍ نسبت رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ کیٛاہ ووٚن وۄنۍ؟ دراز گوش۔ أمِس چھِ کن زیٖٹھۍ، اس لیے گوٚو یہِ دراز گوش۔ اگر کٲشِرۍ پٲٹھۍ بے ادبن ہُنٛد ترجمہٕ کرو، تیٚلہِ ونو أسۍ یہِ گوٚو کھر۔ مگر یاد تھٲیِو، ییٚلہِ سوار گٔے، اچھا، یہِ تہِ بوٗزِو، اَمہِ دۄہ کیٛازِ گٔے دراز گوشس سوٲرۍ؟ ییٚلہِ اِنسانس کُنہِ رٕژِ جایہِ چھُ گژھُن آسان، تیٚلہِ چھِ سوٲرۍ تہِ تِژھٕے آسان۔ یہِ چھا پوٚز کِنہٕ کِہیٖنۍ نہٕ؟ بِلکُل۔ ہے، معراجس چھُ گژھُن، آز نہٕ دُنیٲوی سوارِ کینٛہہ، آز گوٚو جنتی سوارِ۔ سبحان اللہ، واہ، واہ، واہ۔ بہٕ دِمہٕ تۄہہِ تِژھ مثال، آب ترنس روزِ نہٕ باتھ۔ انشاءاللہ۔ ییٚمِس تہٕ تۄہہِ منٛز، جوانن منٛز کرٕ بہٕ گُزٲرِش، ییٚمِس تہٕ جوانو منٛز بایِک تہِ آسہِ، سایکل تہِ آسٮ۪س نہٕ کِہیٖنۍ، چپٕنۍ تہِ آسٮ۪س، تتہِ آسٮ۪س لٔنٛڈ ژھیٚنمٕژ۔ تٔمِس تہِ ییٚلہِ خانٛدر آسہِ، سُہ چھُ دَپان، "آز گٔژھ مےٚ آسُن سکارپیو۔" تھار۔ ہاں، یہِ چھا پوٚز؟ تھار گٔژھٕم آسٕنۍ۔ بٔڑ بار گٲڑۍ گٔژھٕم آسٕنۍ۔ ہتو ژےٚ نَے چھے وقتس چپنہِ زٔٹ میسر۔ دَپہِ ہتھ، آز چھُ ہووُرۍ سالس گژھُن۔ نہ، یہِ چھا پوٚز کِنہٕ کِہیٖنۍ نہٕ؟ بِلکُل۔ تتھ برعکس ییٚمِس گرِ گاڑِ آسن، پتہٕ آسٮ۪س کٲنٛسہِ پونٛسہٕ کھیٚمٕتۍ، سُہ چھُ نِوان چپٕنۍ ژھیٚنمٕژ۔ کیٛازِ؟ تٔمِس چھُ دپان، تتہِ دپان چھُس، "ہے، دِ نظر، چپنہِ ژھیٚنِم۔ چپٕنۍ روٗزٕم نہٕ یور یِوان، یہِ تے آیہِ گہنہٕ، مگر ژےٚ چھی نہٕ اثرا گژھان۔" گویا اشارہ دے دیا لوگو، ہم جس کے پاس جا رہے ہیں، تٔمِس چھَنہٕ، أمِس دراز گوشس، تٔمِس چھَنہٕ کھرس ہیٚتہِ نسبت کِہیٖنۍ۔ ہاے، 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 ہاے۔ سُہ چھُنہٕ اتھ لایق تہِ کِہیٖنۍ۔ واہ، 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 کیا بات۔ بہرحال عزیزانِ محترم، درٛاے تاجدار کریم علیہ الصلوۃ والسلام، صحابہ چھِ سۭتۍ، یار چھِ سۭتۍ، وفادار چھِ سۭتۍ، گرمی ہُنٛد ماحول چھُ، عٲرق تہِ آسہِ آمُت۔ دپان ییٚلہِ اور ووت، یہ بخاری کی حدیث میں سنا رہا ہوں، دپان یہِ نابکار چھُ ونان اتہِ الیک عنی۔ کیٛاہ چھُ ونان؟ الیک عنی۔ یہِ کیٛاہ گوٚو؟ دپان چھُس دوٗر روز حض، دوٗر روز حض۔ اہن سا، کیٛاہ دلیل چھے؟ دپان چھُس لقد آذانی نتن حمارک، أمۍ چٲنۍ دراز گوش سٕنٛدۍ بدبوون واتنوو تس چوٹھس تکلیف۔ اللہ۔ کتھٕے نَے آیہِ وۄنۍ زہرا سمجھ۔ یہِ چھُ ونان أمۍ دراز گوش، یُس یہِ دراز گوش، یُس أسۍ کھر ٲسۍ ونان، ادبن ونو دراز گوش۔ أمِس یُس عٲرق چھُ آمُت، اتھ چھُ مُشُک یِوان۔ امہِ سۭتۍ کٔمِس ووت تکلیف؟ عبداللہ ابن ابی منافقس۔ اوے چھُس دپان دوٗر روز۔ تۄہہِ ونہٕ بہٕ، اگر دٮ۪ماغس کٲم ہٮ۪مو، اگر عقلہِ کٲم ہٮ۪مو، اگر ظٲہرس کٲم ہٮ۪مو، ییٚلہِ صُبحن چھُو تُہۍ نیران، شامن چھُو واپس یِوان، موزٕ چھُوا شامن برداشت گژھان؟ گوٚو دِل وَنہِ، دٮ۪ماغ وَنہِ، دٮ۪ماغ وَنہِ، دٮ۪ماغ وَنہِ، دَپہِ مُمکِن چھُ عٲرق ما آسہِ اَسہِ یِوان۔ بِلکُل۔ وَنہِ کِنہٕ کِہیٖنۍ نہٕ؟ بِلکُل۔ مگر ییٚلہِ ایٖمانس ؤنِو، مگر ییٚلہِ عشقس ؤنِو، مگر ییٚلہِ لولس ؤنِو، عزیزانِ محترم، میں اصل بات آپ تک پہنچانا چاہتا ہوں۔ عشق الگ ہے، ظاہر الگ ہے، باطن الگ ہے۔ اگر دٮ۪ماغس ونہٕ ہاو، دٮ۪ماغ ہیٚکہِ ہا ؤنِتھ مُمکِن چھُ بدبو ما آسہِ ہا یِوان، مگر ییٚلہِ تُہۍ ایٖمانس تہٕ عشقس ؤنِو، ایٖمان دَپہِ بِلکُل نہٕ۔ اللہ اکبر۔ اہن سا کیٛازِ؟ دپان فقال رجل من الانصار، انصاریو منٛز ووٚتھ، وفادارو منٛز ووٚتھ، صحابہ منٛز ووٚتھ اکھ شخص تھوٚد، دوٚپُن، اے عبداللہ ابن ابی، یہِ کیٛاہ چھُکھ ونان؟ أمِس چھُ بدبو یِوان۔ واللہ، مےٚ چھُ قسم خداے سُنٛد، واللہ، مےٚ چھُ قسم خداے سُنٛد، لحمار رسول اللہ اطیب ریحا منک، ژےٚ چھُے نہٕ تیُتھ مُشُک یِوانٕے یُس میٲنِس نبی صٲبس کھرس چھُ مُشُک یِوان۔ نعرہ تکبیر، نعرہ رسالت، سرکار کی آمد، دلدار کی آمد، مفتی اہل سنت قدم بڑھاؤ۔ عزیزان محترم، قسم کھا کے بولا، یہِ چھُنہٕ چون قسم کینٛہہ ڈر آسہِ، یہِ چھُنہٕ میون قسم کینٛہہ ڈر آسہِ، یہِ چھُ صحابی رسول نبی صٲبس برونٛٹھ کنہِ قسم ونان۔ ونان کیٛاہ؟ دپان، واللہ مجھے اللہ کی قسم ہے، مجھے اللہ کی قسم ہے، لحمار رسول اللہ، یُس میٲنِس نبی صٲبس دراز گوشس مُشُک چھُ یِوان، یُس أمِس خوشبو چھُ یِوان، اے عبداللہ ابن ابی منافق، ژےٚ چھُے نہٕ تیُتھ مُشُک تہِ یِوان کینٛہہ۔ یہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ سبحان اللہ۔ یہ ایمان کی بات ہے، سبحان اللہ۔ یہ عشق کی بات ہے۔ عزیزان محترم، میں آپ تک یہ باتیں پہنچانا چاہ رہا ہوں۔ دراصل چھُوا پتہ کیٛاہ؟ وٕنکیٚنس یِم تُہۍ وٕچھِو، بہٕ چھُسا مخالفت زانٛہہ کران کٲنٛسہِ؟ بہٕ زانہٕ نہٕ۔ ہاں، مےٚ ما کٔرمٕژ زانٛہہ کٲنٛسہِ مخالفت؟ کٲنٛسہِ نہٕ۔ بہٕ وَنہٕ علماء دیوبندن سۭتۍ تعلق تھاون والٮ۪ن، بہٕ وَنہٕ جماعت اسلامیہ سۭتۍ تعلق تھاون والٮ۪ن، بہٕ وَنہٕ غیر مقلد اہل حدیثن، تِمن سۭتۍ تعلق تھاون والٮ۪ن جوانن، بہٕ دَپَکھ، تُہۍ بوٗزِو سون، تُہۍ بوٗزِو۔ جماعت اسلامیو بوٗز جماعت اسلامیَن ہُنٛد، غیر مقلدو بوٗز غیر مقلدن ہُنٛد، دیوبندیو بوٗز دیوبندین ہُنٛد۔ بہٕ وَنہٕ نہٕ تۄہہِ، تُہۍ اہل سنت بٔنِو، بہٕ وَنہٕ تۄہہِ صرف بوٗزِو۔ اہن حض، بوزنہٕ سۭتۍ کیٛاہ گژھِ؟ بہٕ دوٚپُس، وَلہٕ بہٕ وَنَے کیٛاہ۔ ڈوٗن چھُوا تۄہہِ وُچھمُت؟ نہ، وُچھمُت چھُوا کِنہٕ کِہیٖنۍ؟ ؤنِو، ییٚمۍ اِنسانَن ڈوٗنِس پٮ۪ٹھٕ سُہ گۄلُر تُل، پَتہٕ کھیوٚن یِہوٚے، پَتہٕ دوٚپُن، مےٚ کھیوٚو ڈوٗن۔ أمۍ ووٚن نا پوٚز کِنہٕ اَپُز؟ اَپُز۔ یہِ چھُو تُہی وَنان۔ سُہ چھُ پوٚز وَنان پننہِ آیہِ۔ ہاں؟ تٔمۍ چھُ پانہٕ کُلِس وولمُت۔ ہے، کیٛاہ سا دوٚپُن، مےٚ کھے اَمِچ کیٛاہ؟ ہے، مےٚ کھے اَمِچ بستہٕ بیٹھٕک۔ اچھا، بیٛاکھ ووت، تٔمۍ کھے اَمِچ کٔنٛڈ۔ کیٛاہ کھیٚیَن؟ کٔنٛڈ۔ تٔمۍ تہِ ووٚن، دوٚپُن، ڈوٗن کھیوٚم۔ بیٛاکھ ووت، تٔمۍ کھے اَصٕل گوٗج۔ اَصٕل کٔمۍ کھیوٚو؟ وُچھ ساروٕے، کھیوٚو أکۍ۔ دھیان دِیِو، میں اہم بات بتانا چاہتا ہوں۔ کلمہ آپ نے پڑھا ہے، ہم انکار نہیں کرتے ہیں۔ کُس کرِ انکار؟ کلمے پوٚروٕ تۄہہِ۔ مگر کلمٕچ یۄس یہِ گوٗج ٲس، یہِ کھیٚیوٕ نہٕ تۄہہِ وُنہِ کینٛہہ۔ ہاے، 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 واہ، واہ، واہ۔ زہرِ آوٕ نہٕ سمجھ۔ اَکہِ لَٹہِ ؤنِو، یا رسول اللہ۔ یا رسول اللہ۔ محبت سے بولو، یا رسول اللہ۔ عزیزان محترم، ہوا میں بولنے کا قائل نہیں ہوں۔ ہاں، بلا دلیل بولنے کا قائل نہیں۔ میں جب بولتا ہوں، با دلیل، دلیل کے ساتھ بولتا ہوں۔ بالکل۔ سنو، اٹھاؤ بخاری اور بخاری کے حوالے سے انشاءاللہ بتاتا ہوں۔ ہائے، ہائے، ہائے۔ حضور علیہ الصلوۃ والسلام فرماوان، ثلاث، بڑِ ؤنِو، حضور فرماوان، ثلاث۔ من کن فیہ وجد بہن حلاوۃ الایمان۔ دوٚپُن، ییٚمِس منٛز ترٛےٚ چیٖز آسن، تٔمِس سۭتۍ چھُ ایٖمانُک مزٕ میلان۔ سبحان اللہ۔ کلمہ پڑھ لیا، مزہ نہیں چکھ لیا۔ نہ، ییٚتہِ چھُوا؟ مزٕ چھُ کٔمِس میلان، ییٚمِس منٛز کٔژ چیٖز؟ ترٛےٚ۔ تو کلمہ پڑھ لیا، ضروری نہیں ہے مزہ بھی چکھا ہوگا۔ ڈوٗن چھُے لوٚبمُت، خبر کھیوٚمُت چھُے؟ خبر کٔنٛڈ چھے یا ہٲومٕژ؟ خبر تَمیُک سُہ گۄلُر چھُے یا ہوومُت؟ ثلاث، حدیث کے حوالے، بخاری کے حوالے سے بتا رہا ہوں پیارے۔ کلمہ پڑھ لیا آپ نے، ابھی مزہ نہیں چکھا ہے۔ آہا، ہائے۔ نہ، بڑِ ؤنِو۔ بالکل۔ اہن حظ، امہِ خٲطرٕ کیٛاہ ضروٗرت؟ فرموُن، ترٛےٚ چیٖز چھِ ضروٗرت۔ گۄڈٕنیُک چیٖز کیٛاہ حظ؟ فرموُن، ان یکون اللہ ورسولہ احب الیہ مما سواہما۔ دوٚپُن، تمہِ خٲطرٕ چھُ گۄڈٕنِچ چیٖز ضروٗرت یہِ، تُہنٛدِس دِلس منٛز گوٚژھ ساروٕے کھۄتہٕ زیادٕ ٹوٹھ آسُن خۄدا تہٕ خۄداے سُنٛد رسوٗل۔ سبحان اللہ۔ ہائے، ہائے، واہ، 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 واہ۔ سبحان اللہ، سبحان اللہ۔ کیا بات ہے۔ اکھ نفرا گوٚو حسدٕ سۭتۍ پنُن مسلک ترٲیِتھ۔ ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ؟ اہن حظ، اہن حظ۔ یِمو مسلک ترٛوو، تِمن چھُ مےٚ برونٛٹھٕے ووٚنمُت، یِم گٔے بگوڑے۔ ہائے، ہائے۔ کیٛاہ چھُمکھ ووٚنمُت؟ بگوڑے۔ کٔمۍ تام دوٚپ، دوٚپُن، یِم گٔے آز بگوڑے گُرۍ وٲلۍ۔ تٔمۍ رلوو۔ بچہٕ گاڈ گوٚو بایہِ گاڈ۔ تِتھَے پٲٹھۍ رلوو أمۍ، بگوڑے گٔے ہُم گُرۍ وٲلۍ۔ نہ، نہ، یہِ اوس بگوڑے گوٚو باگا ہوا۔ یاد رکھو، کسی کے حسد کی وجہ سے، عزیزان محترم، میں یہ علی الاعلان کہنا چاہتا ہوں، مےٚ چھِ واریاہ نوجوان پنٕنۍ عزیز ونان، کمو تام چھُ ذہنس منٛز ترٛوومُت، شاید چھُ شکیل صٲبس تہٕ داوودی صٲبس درمیان کنٹروورسی۔ بہت لوگ کہہ رہے ہیں، میں علی الاعلان کہنا چاہتا ہوں، یہ بات جو پھیلانے والے ہیں، وہ مسلک کے غدار ہیں، وہ مسلک کے دشمن ہیں، وہ اسلام کے دشمن ہیں، جو ہمارے درمیان دشمنی پیدا کرنا چاہتے ہیں۔ میرا مشن مسلک اہل سنت، میرا مشن مسلک اعلیٰ حضرت ہے، اور جو اسی مشن کا ترجمان ہوگا، کیا میں اس سے کنٹروورسی رکھوں گا؟ آہا، نعرہ رسالت، مسلک اعلیٰ حضرت، مسلک اعلیٰ حضرت۔ میں ان دشمنان اہل سنت کو کہنا چاہتا ہوں، سنو لوگو، میں اپنے داؤدی صاحب سے کہنا چاہتا ہوں، میں اپنے قائد سے کہنا چاہتا ہوں، کون کہتا ہے ہم تم میں جدائی ہوگی؟ کون کہتا ہے ہم تم میں جدائی ہوگی؟ یہ ہوائی کسی دشمن نے اڑائی ہوگی۔ آہا، نعرہ رسالت، آل جموں و کشمیر صوت الاولیاء، دِیِو نعرٕ، یا چھو پنٕنۍ تحریک، محبتٕچ تحریک، اعلیٰ حضرت ہٕنٛز ترجمانی کرٕنۍ تحریک، لہذا دِیِو نعرٕ، نعرہ رسالت، آل جموں و کشمیر صوت الاولیاء، داؤدی صاحب قدم بڑھاؤ، مفتی صاحب قدم بڑھاؤ، علماء اہل سنت۔ یاد رکھو، میں اپنے ذاتی مفاد ترک کر سکتا ہوں، میں اپنے ذاتی مفاد قربان کر سکتا ہوں، مگر میں اپنے مسلک، ملت اور قوم کے مفاد کبھی بھی نہیں چھوڑ سکتا ہوں۔ بالکل۔ اَسہِ چھُ انشاءاللہ بوٚڑ مفاد، سُہ گوٚو اسلامُک۔ اَسہِ چھُ بوٚڑ مفاد، سُہ گوٚو مسلکُک۔ میں مسلک کے لیے ذاتی فائدہ قربان کر کے ہر اس عالم دین کو اپنی آنکھوں کی روشنی سمجھتا ہوں، جو مسلک اہل سنت کی خدمت کرتا ہے۔ ضروٗر، بِلکُل، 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 بِلکُل۔ بہٕ اوسُس یہِ وَنان، بہٕ اوسُس یہِ وَنان، بہٕ اوسُس یہِ وَنان، اکھ نفرا گوٚو بگوڑ بٔنِتھ۔ وۄنۍ کیٛاہ کوٚرُن؟ کَمہِ سۭتۍ گوٚو؟ حسد گوس۔ چاہے داوود صٲبُن گوسا، ریاض الحق نوٗر آبادی صٲبُن گوسا، بیٚیِس مولوی صٲبُن گوسا، بیٚیِس گوس، یِم تہِ اہلِ سُنتٕچ خدمت چھِ کران۔ یہاں تک گژھان، گژھان، گژھان گوٚو یہِ اعلیٰ حضرتس تہِ مُخٲلِف۔ ہاے، ہاے۔ یہاں تک بیٚیہِ گوٚو، یَوٕ چھُ أمِس یِوان وننہٕ، تَلہٕ حض تٔمِس اِنسانس مُتعلق کیٛاہ چھُ، یُس دَپہِ نبی صٲبُن خیال اگر نمازِ منٛز آو، تَمہِ کھۄتہٕ چھُ العیاذ باللہ شُرٮ۪ن تہٕ پاگلن، تَمہِ کھۄتہٕ چھُ العیاذ باللہ چاروایَن ہُنٛد خیال اَنُن بہتر۔ استغفر اللہ، استغفر اللہ۔ یہِ چھا گُستٲخی باسان؟ دوٚپُن، اَتھ پٮ۪ٹھ گوٚژھ اتفاق گۄڈٕ گژھُن۔ ہتو یُس گُستاخ آسہِ، ژوٗر وَنہِ زانٛہہ مےٚ کٔر ژوٗر۔ میں کہنا چاہتا ہوں، تمہاری قسمت پہ تمہاری ماں روئے، تمہاری قسمت پہ پوری دنیا روئے۔ تم میرے خلاف ہوتے، میں برداشت کر لیتا، تم علماء کے خلاف ہوتے، میں برداشت کر لیتا۔ تمہارے ہاتھ سے اور تمہارے دل سے ایمان جا چکا ہے۔ ہم نبی کے، کٔڑِو اَتھٕ نٮ۪بر، دِیِو ثبوت، ہم نبی کے کسی کی جے وجے ہم کیوں منائیں؟ کیا غرض ہم کو، ہمیں کافی ہے سید اپنا نعرہ۔ ؤنِو بڑ بڑ یا رسول اللہ۔ ہم نبی کے، ہم نبی کے۔ عبداللہ ابن ابی چھُ یُتھُے ونان، دوٚپُن، دراز گوشس چھُ مُشُک یِوان، بدبو یِوان۔ صحابی رسول چھُس قسم ٲیِتھ دپان، دپان چھُس، ژےٚ چھی نہٕ یُتھ مُشُک رُت یِوان، یُتھ میٲنِس نبی صٲبس دراز۔ سبحان اللہ۔ نہ، ییٚتہِ چھُوا؟ عقلیں چھوڑ دو، عقل نہیں، عشق چلتا ہے۔ واہ، واہ، واہ۔ دماغ چھوڑ دو، ایمان چلتا ہے۔ مانا ہوا چلتا۔ ییٚلہِ کانٛہہ ایمان چھُ مانان، پتہٕ چھُنہٕ چلان کینٛہہ۔ مسلم اٹھاؤ، مسلم، مسلم، مسلم۔ میں کہنا چاہتا ہوں، بہٕ چھُس ونان غٲر مقلدن، بہٕ چھُس ونان دیوبندن، بہٕ چھُس ونان جماعت اسلامین، مہ بٔنِو بریلوی۔ صرف سن لو ہماری خطابات، آؤ ہماری تقریر سن لو۔ اگر نہٕ ایمانس تہٕ محبتس گرٛٮ۪کھ آیوٕ، تیٚلہِ ؤنۍزیو پتہٕ۔ ہاے، ہاے، واہ، واہ، واہ۔ صحیح ہے؟ واہ۔ أسۍ ونہوے سانہِ امامن کیٛاہ چھُ ووٚنمُت، تٔمۍ چھُ ووٚنمُت، زمین و زماں تمہارے لیے، مکین و مکاں تمہارے لیے، چنین و چناں تمہارے لیے، بنے دو جہاں تمہارے لیے، ذہن میں زباں تمہارے لیے، بدن میں ہیضہ تمہارے لیے، ہم آئے یہاں تمہارے لیے اور اٹھے بھی وہاں تمہارے لیے۔ عشق محبت، عشق محبت۔ وٕچھِو اعلیٰ حضرتن کیٛاہ جام پِلٲے اَسہِ عشق رسولُک۔ لہذا کٔرِو پننِس امام سٕنٛز بڑٲیی بیان تہٕ اَتھٕ کٔرِو نٮ۪بر۔ عشق محبت، عشق محبت، علم و حکمت، علم و حکمت، تیری چاہت میری چاہت۔ عزیزان محترم، بہٕ اوسُس ونان ترٛےٚ چیٖز چھِ ایٖمانُک مزٕ تُلنہٕ خٲطرٕ۔ کیٛاہ؟ نہ، بڑِ ؤنِو، ضروٗری کیٛاہ؟ ادٕ میلہِ مزٕ، نتہٕ چھُ کٔنٛڈٕے یوت کھٮ۪وان۔ ہاں؟ نتہٕ چھُے گۄلڈُے یوت۔ اہن حض، کیٛاہ؟ نبی صٲب فرمان، گۄڈٕنیُک چیٖز، ساروی کھۄتہٕ ٹوٹھ خۄدا تہٕ خۄداے سُنٛد۔ یی چھِ أسۍ تہِ وَنان۔ أسۍ چھِ یی وَنان۔ أسۍ چھِ اَمہِ وَرٲے وَنان کینٛہہ؟ نہ، دھیان تھٲیِو۔ عزیزان، أمِس کیٛاہ چھُ ناو؟ آ، بب میون۔ ہاے، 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 ہاے۔ یَتھ کَتہِ اَندی پَتہٕ کینٛہہ؟ ژھۄپ۔ بہٕ کَرٕ لُکَن کھرٛٮ۪کھ، ژٕ بَناوَکھ پانسٕے مےٚ اَتھِ۔ ژےٚ چھُ یِم پَنُن؟ دھیان دِ، دھیان دِ، میں اہم بات بتانا چاہتا ہوں۔ اَسہِ چھا گوٗج کھیٚنۍ کِنہٕ کٔنٛڈ؟ گوٗج۔ اَسہِ چھا گوٗج کھیٚنۍ کِنہٕ سُہ دٮ۪لُر پٮ۪ٹھ تَتھ؟ گوٗج۔ دٮ۪لُر گوٚو یِمنٕے، کٔنٛڈ تہِ گٔے یِمنٕے۔ عزیزان محترم، میں ہوا میں بات کہنے کا قائل نہیں۔ مسلم اٹھاؤ، بخاری مسلم، بخاری مسلم، یِم چھِنہ کران، یِم کران ناوٕے یوت، أسۍ پران أنٛدرٕ أنٛدرٕ۔ آؤ سن لو۔ مروان کھوٚت اَکہِ دۄہ پیٖرِ۔ یِم تُہۍ ؤنِو، ہے، یِم تہِ چھِ واز پران۔ اَدٕ یہِ چھا کانٛہہ نٔو کَتھ؟ یزید اوس نا واز پران؟ یِم تُہۍ ؤنِو، ہے، یِم تہِ چھِ واز پران، اَدٕ یہِ چھا کانٛہہ نٔو کَتھ؟ مروان اوس نا واز پران؟ بیٚیہِ اوس مروان تَمہِ ساتہٕ واز پران، ییٚلہِ بوزن وٲلۍ صحابی رسول ٲسۍ۔ ہاے، ہاے، ہاے۔ فکریں دو ہیں، ایک فکر کو کہتے ہیں صدیقی فکر، ایک فکر کو کہتے ہیں مروانی فکر، اسی طرح ایک فکر حسینی ہے اور ایک فکر یزیدی فکر ہے۔ میں کہنا چاہتا ہوں میرے عزیزوں، اپنے اس مسلک کو، اپنے اس مسلک کے دامن کو تھام لو، پھر پتہ چلے گا، پھر معلوم چلے گا حسینی فکر کیا ہے اور یزیدی فکر کیا ہے۔ آہا، نعرہ رسالت، حسینیت، یزیدیت مردہ، یزیدیت، حسینیت زندہ۔ زندہ، حسینیت، علماء اہل سنت۔ عزیزان محترم، تھٔکوا؟ مےٚ باسان تُہۍ تھٔکوٕ۔ کتہِ چھُ رٲیِتھ؟ اپٲری نِنو۔ پتہٕ دٔپِو، اما أسۍ کتہِ ٲسۍ؟ دھیان دِیِو۔ مسلم شریف چھُ، مروان چھُ تقریر کران۔ بڑِ ؤنِو۔ اکہِ دۄہ اوس نہ تٔمۍ غٲر مقلدین مولوی صٲبن تہِ ووٚنمُت، بشیر نٲیِم، دوٚپُن، یِم بریلوی چھِ مدیٖنہٕ مدیٖنہٕ زیادَے کران۔ نہ ووٚنمُت اوس نہ۔ بِلکُل۔ أسۍ چھِ ادبہٕ کِس دٲیرس منٛز ونان۔ اَسہِ چھُ ادبُک دٲیرٕ۔ أسۍ ییٚلہِ ہنہٕ ہنہٕ ہٮ۪مو نا، سۄ تہِ ہٮ۪مو ادبہٕ کِس دٲیرس منٛز۔ بِلکُل۔ أسۍ ادبہٕ وٲلۍ چھِ۔ أمِس دَپہٕ ہاو أسۍ سفید ریشس بُزرگس۔ بشیر صٲب، بوز، أسۍ کیٛازِ چھِ مدیٖنہٕ مدیٖنہٕ کران؟ یہِ چھِنہٕ أسی یوت کران، یہِ چھُ پتہٕ پٮ۪ٹھَے آمُت مدیٖنہٕ۔ سبحان اللہ۔ سبحان اللہ۔ مسلم اٹھا، مسلم، میں ہوا کی باتیں نہیں کر رہا ہوں، حدیث کی باتیں کر رہا ہوں۔ دَپان مروان ووٚتھ تھوٚد، بڑِ ؤنِو، مروان ووٚتھ تھوٚد۔ اَتے کوٚرُن تقریر، ووٚنُن کیٛاہ؟ ذکر مکہ و حرمتہا و اہلہا۔ اَتے کٔرٕن مکہ مکرمہٕچ عظمت بیان۔ اَتے کٔرٕن اَمِچ عظمت بیان، اَتے کٔرٕن اَمِچ شان بیان، اَتے کٔرٕن اَمِچ رفعت بیان۔ ؤنِو، مکۃ المکرمہ چھُنہ سون مرکز؟ بِلکُل چھُ۔ خانہ کعبہ أتھۍ، بِلکُل۔ صفا مروہ أتھۍ، بِلکُل۔ مقام ابراہیم أتھۍ، حجر اسود أتھۍ، میدان عرفات أتھۍ، سٲلِم أتھۍ۔ أمۍ کوٚرا غلط کِنہٕ ٹھیٖک؟ مگر أمۍ کٔر اکھ چیٖز، مکُک ذِکِر کوٚرُن، مگر مدیٖنُک ہیوٚتُن نہٕ ناوا کینٛہہ۔ اگر تِلہٕ سٔرِس منٛز واز پرِ یِمو منٛز نفر، پتہٕ کرِ مکُک عظمت، مکٕچ شان، مکٕچ رفعت، نبی سُنٛد ناوا ہیٚیہِ نہٕ کینٛہہ، یا نبی صٲب نہِ امہِ شہرِ پاکُک ناو ہیٚیہِ نہٕ کینٛہہ۔ پتہٕ اگر سون جوان تھوٚد وۄتھٮ۪س، دَپٮ۪س، ہتہٕ حظ مدیٖنُک تہِ ہیٚزِ ناوا۔ میون بیٛاکھ بُزرگ وۄتھٮ۪س تھوٚد، ہے، وۄنۍ کیٛاہ اَکُے جمعہ چھُ؟ وَلہٕ نٔیِس جمعس پٮ۪ٹھ۔ نہ، یی وَنو حظ سا۔ مگر یہِ چلہِ تِلہٕ سٔرِس منٛز، یہِ چلہِ دُنیہکٮ۪ن بدل بدل لُکن منٛز۔ اَتہِ چھُ صحابی رسول بِہِتھ، اَتہِ چھُ انصارِ مدینہ منٛز رافع ابن خدیج بِہِتھ۔ یہِ گوٚو تھوٚد ؤتھِتھ، دوٚپنس، اے مروان، کیٛاہ دلیٖل؟ اے مروان، ژےٚ کیٛاہ دلیٖل چھے؟ مکٕچ کٔرٕتھ عظمت بیان، مکٕچ کٔرٕتھ شان بیان، مکٕچ کٔرٕتھ حرمت بیان، مکٕچ کٔرِتھ تعریٖف۔ ولم تذکر المدینہ، مگر مدینُک ناو کھوٚتُے نہٕ کینٛہہ۔ کیا بات ہے، مدینُک ذِکِر چھُے نہٕ کھسان کینٛہہ۔ اللہ اکبر۔ دپان چھُس، اے مروان، ژٕ امِچ شان کر تہٕ بیان یا مت کر تہٕ بیان، وقد حرمها ما بین لابتیہا۔ دپان چھُس، وقد حرمها رسول اللہ۔ امِچ حرمت، امِچ شان، امِچ رفعت چھِ پانہٕ تاجدارِ کریمو بیان کٔرمٕژ۔ ولو عاشقو نازنینس ونی دِمو، ولو عاشقو نازنینس ونی پھیر ہارو یہ زمینس ونی دِمو۔ چھُم تمنا سفرِ محمود کرے۔ کٔرِو اَتھٕ نٮ۪بر، زٮ۪و کھوٗلِو سٲری۔ چھُم تمنا سفرِ محمود کرے، گنڈِتھ احرام خانہ کعبہ۔ سوٗر مےٚ کوٚرمُت چٲنۍ امارت یا رسول، سوٗر مےٚ کوٚرمُت چٲنۍ امارت یا رحمت لل۔ ہا ولو عاشقو ناز۔ ؤنِو، مدیٖنہٕ مدیٖنہٕ کوٚرا صحابہو کِنہٕ اَسے لوٚگ منٛزَے کَرُن؟ صحابہ۔ ییٚمۍ مدیٖنُک ناو ترٛوو، سُہ چھُنہٕ صحابہن ہٕنٛدِس فِکرِ، سُہ چھُ مروٲنی فِکرِ۔ ہاے، ہاے۔ نہ، بڑِ ؤنِو۔ ہاے، ہاے۔ ہے، مسلم میں ہے۔ اے، حوالہٕ میلہِ نہٕ، بہٕ چھُس نا زِندَے۔ تُہۍ کیٛازِ چھِو غم ہٮ۪وان؟ یِمن ٲسِو دَپان یورے، او مروان سٕنٛدیو چیلو، کیوں مدینے کا تذکرہ چھوڑ رہے ہو؟ کیوں عداوت ہے اس کے ساتھ؟ أسۍ حظ چھِ دَپان بُلبُلو، گُل پھلن مدیٖنس منٛز۔ دٲدۍ دِل بلن مدیٖنس منٛز۔ نعرہ رسالت، نعرہ رسالت۔ مدینہ مدینہ وہ کریں گے جو صحابہ کی فکر پر ہوں گے، اور مدینہ سے کاٹنے کے لیے وہ آئیں گے جو مروانی فکر پر ہوں گے۔ بِلکُل۔ ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ؟ بِلکُل۔ وۄنۍ حدیث ہے، پڑھ لو۔ خان صٲبن چھُ دوٚپمُت یِمن پتَے سیٚدنو۔ سُہ ووتُے وۄنۍ گرے۔ ببن ونیو تمہِ دۄہ سُہ واتی گرے۔ مگر سُہ ووت راتھ، کِنہٕ یَوٕ ووت؟ یَوٕ ووت شاید سُہ گرے تٔمِس۔ سُہ بدلیو وۄنۍ، سُہ واتی نہٕ کینٛہہ، سُہ ووتُے گرے۔ اے میرے عزیزو، ایمانُک مزٕ لبنہٕ خٲطرٕ کٔژ چھِ ضروٗرت؟ ترٛےٚ۔ یہ بخاری بول رہی ہے، یہ میں نہیں بول رہا ہوں۔ یہِ چھُ تاجدار کریم علیہ الصلوۃ والسلام فرماوان۔ گۄڈٕنیُک چیٖز، ساروی کھۄتہٕ ٹوٹھ خۄدا تہٕ خۄداے سُنٛد رسول۔ سبحان اللہ، سبحان اللہ۔ تو یِم کیٛاہ حض چیٖز؟ دوٚپُن، "وَأَن يُحِبَّ الْمَرْءَ لَا يُحِبُّهُ إِلَّا لِلَّهِ۔" دوٚپُن، ییٚلہِ تُہۍ کٲنٛسہِ سۭتۍ محبت کٔرِو، سُہ تہِ کٔرۍزیو رضایہِ حضرتِ اللہ۔ نہ، بڑِ ؤنِو، سُہ تہِ کٔرۍزیو رضایہِ حضرتِ اللہ۔ ؤنِو، اَسہِ چھُ اہلِ بیتِ اطہارن سۭتۍ محبت، یہِ کٕہٕنٛدِ خٲطرٕ؟ خۄداے سٕنٛدِ خٲطرٕ۔ اَسہِ چھُ صحابن سۭتۍ محبت، یہِ کٕہٕنٛدِ خٲطرٕ؟ خۄداے سٕنٛدِ رضا خٲطرٕ۔ اَسہِ چھُ اولیاء کرامن سۭتۍ محبت، یہِ کٕہٕنٛدِ خٲطرٕ؟ خۄداے سٕنٛدِ رضا خٲطرٕ۔ زٕ چیٖز آیوا؟ یِمن چھِنہٕ دۄنوَے کِہیٖنۍ۔ اکھ چھُ ونان یِہُنٛد، بہٕ چھُس نہٕ زیادٕ بوزان یِہُنٛد کینٛہہ، البتہ چھُس بہٕ أکِس نا سُہ کامیڈی مزٕ تُلان۔ سُہ چھُ اَسہِ اَپٲری نٔہِم کِنۍ سُہ اکھ۔ تھاو ناو ہٮ۪وان سُہ کینٛہہ وۄنۍ۔ تہٕ وۄنۍ گوٚو تُہُنٛد چھُس بہٕ بوزان، زن چھُس بہٕ تِمن ہُمن، شانٛگہٕ سۭتۍ چھِنہ تِم کیٛاہ تام، ٹایگٲرس سۭتۍ کِنہٕ کیٛاہ تام، تِم چھِ کامیڈی بناوان، زن چھُس بہٕ سۄے کامیڈی آسان بوزان۔ سُہ چھُ دپان راتھ، دوٚپُن، ہے، أسۍ گٔے اہلِ بیتِ اطہارن قربان، أسۍ گٔے یِہٕنٛز شان عظمت بیان کرن وٲلۍ، مگر امام ہٮ۪کوکھ نہٕ ؤنِتھ کینٛہہ۔ دوٚپُن، امام ہٮ۪کوکھ نہٕ ؤنِتھ کِہیٖنۍ۔ شان مانو أسۍ، عظمت مانو أسۍ، رِفت، گاش وندو، گاش۔ تۄہہِ آسہِ ہا پَے تُہۍ کوٗتاہ گاش وندن وٲلۍ چھِو۔ تُہۍ نے تنقیٖصٕے چھِو مۄکلان۔ تُہۍ نے بے باکی چھِو مۄکلان۔ تُہۍ نے گُستاخی چھِو مۄکلان۔ دپان، امام حسن تہٕ امام حسینس ہٮ۪کو نہٕ امام ؤنِتھ۔ تۄہہِ چھُوا پَے، میرے پاس کتاب ہے۔ یِمو چھُ قاسم نانتویس پانہٕ لیوٗکھمُت کِتابن منٛز شروٗعس منٛز الامام۔ مےٚ دوٚپ، ٹاٹھیا، دوغلاپن کب تک چلے گا؟ دو رنگی چھوڑ دو، یک رنگ ہو جاؤ، سراسر سنگ ہو جاؤ، یا پھر موم ہو جاؤ۔ تُہُنٛد قاسم نانتوی گوٚو امام، تہٕ امام حسین گوٚو نہٕ امام۔ ہائے، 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 ہائے۔ تُہُنٛد نانتوی گوٚو امام، تہٕ یہِ امام حسن مجتبیٰ چھُ یہِ امام گوٚبن۔ تُہۍ کھٔسِو پانٛژن وقتن ہٕنٛز نماز، درود سلام تہِ پٔرِو ژوٗرِ ژوٗرِ نفسہٕ خٲطرٕ، ختم تہِ پٔرِو ژوٗرِ ژوٗرِ نفسہٕ خٲطرٕ۔ أمِس کیٛاہ چھُو دپان، یہِ گوٚو امام۔ یِمو یہِ دیٖن بچو۔ ہائے، ہائے، ہائے۔ یِمو میدانِ کربلاہس اندر اسلام بچو۔ تِم گٔے نا امام کینٛہہ۔ ٹاٹھیا، کینٛژن چھُ شک، شاید انہوں نے قربانی دے کر زندگیاں ضائع کی ہے ان کے لوگوں، یہ ان کے لوگوں کا نظریہ ہے۔ میں کہنا چاہتا ہوں، یہ معاملہ نہیں، یہ امتحان میں کامیابی ہے۔ ہائے، ہائے، ہائے۔ تۄہہِ چھا یاد، ییٚلہِ نجران کیو عیسائیو ونیو، عیسیٰ چھُ ابن اللہ، عیسیٰ چھُ خداے سُنٛد نیٚچو، عیسیٰ علیہ الصلوۃ والسلام چھُ خداے سُنٛد فرزند۔ تاجدار کریم علیہ الصلوۃ والسلام دوٚپ، فرزند نہٕ کینٛہہ، سُہ چھُ خداے سُنٛد بندٕ، روح اللہ چھُ، بیٚیہِ چھُ پیغمبر۔ نہ بڑِ ؤنِو، کیٛاہ چھُ؟ دلیٖل دِژٕکھ۔ یِمو دوٚپ، ہے نہ حض، مالہِ ورٲے کتہِ زاو موج؟ مالہِ ورٲے کتہِ زاو از تام کانٛہہ نیٚچو؟ قرآنن دوٚپُکھ، دوٚپنکھ، آدم علیہ السلام چھُو نا یاد؟ ییٚتے موج چھِ، تتہِ نہ موج۔ یِم گٔے لاجواب۔ تیٚلہِ تہِ روٗدۍ تٔتھۍ پٮ۪ٹھ زٕ زٕ ترٛےٚ، زٕ زٕ ترٛےٚ، زٕ زٕ ترٛےٚ۔ ییٚلہِ زیادٕ کوٚرُکھ بکواس، پروردگارن دوٚپ، دز میانہِ محبوب، مہ حض کر یِمن سۭتۍ بحث۔ دپُکھ، تعالوا أبناءنا وأبناؤكم ونساءنا ونساؤكم وأنفسنا وأنفسكم۔ دپُکھ، میانہِ محبوب، کٔرِو پننٮ۪ن شُرٮ۪ن آلو، بہٕ کرٕ پننٮ۪ن اولادن آلو، کٔرِو تُہۍ پننٮ۪ن خاتوٗنن آلو، بہٕ کرٕ پننٮ۪ن خاتوٗنن آلو، یِیِو تُہۍ پانہٕ، بہٕ یِمہٕ پانہٕ، تُہۍ تہِ کٔرِو دُعا، بہٕ تہِ کرٕ دُعا۔ أسۍ کرو لعنت تٔمِس انسانس یُس اَپزیور آسہِ۔ ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ حضوٗرو کوٚر آلو، تۄہہِ چھا پتہ کٔمِس؟ سبحان اللہ۔ دعا کٔمِس؟ عليا وفاطمة والحسن والحسين۔ اکھ اوٚنُکھ علی المرتضیٰ، بیٚیہِ أنِکھ فاطمۃ الزہرا، بیٚیہِ أنِکھ امام حسن، بیٚیہِ أنِکھ امام حسین۔ یاد رکھو، میں اہم بات بتانا چاہتا ہوں میرے عزیزو، اس بات کو اپنے دل میں یاد رکھو۔ از چھُ اسلام بچاوُن، از چھُ اسلامس مقابلہٕ کٕمن سۭتۍ؟ عیسائین سۭتۍ۔ از ییٚلہِ عیسائیت بچاوُن، دُعا کرنہٕ خٲطرٕ کُس یِوان؟ اہلِ بیت اطہار۔ نہ، بڑِ ؤنِو، کٕم یِوان؟ اہلِ بچان تہٕ۔ دَپان ییٚلہِ ہُمو بوٗز عیٖسیٰ یو بٔڑۍ، سُہ آو اَتھٕ گُنٛڈن، ہتہٕ حظ مہربٲنی، ہتہٕ حظ مےٚ، اَدٕ کیٛازِ؟ دوٚپنَس، ہتہٕ حظ، نہ حظ، یہِ چھُ بیوقوٗف، أمۍ چھِ لۄکٹیو شُریو کٔرمٕژ غلطی۔ اَسہِ نہ حظ چھِنہٕ اَتھ سۭتۍ، ژٕ وَن حظ، اَسہِ کیٛاہ چھُ کَرُن، أسۍ کَرو تی۔ تٔمۍ ووٚن پننٮ۪ن نفرن، دوٚپنکھ، او نادانو، اگر یِم شخصیات دعا کرن، تفاسیرن منٛز پٔرِو، اگر یِمو دعا کوٚروٕ، پتہٕ ونن خۄدایس، خۄدایا، یہِ پہاڑ تُلُن ییٚتٮ۪تھ بیٚیِس جایہِ واتناوُن، رۄب تعالیٰ تُلہِ سُہ پہاڑ تہِ تھوٚد۔ میں اشارہ دینا چاہتا ہوں، بلکہ نبی صٲبن فرمو، اگر نجران کیو عیسایو مےٚ سۭتۍ مباہلہ کریو، تِمن اوس آسمان پٮ۪ٹھ ووٚتھمُت عذاب۔ سُہ اوس صرف پرٛاران کتھ؟ میٲنِس دُعاہس تہٕ اہلِ بیتِ اطہارن ہٕنٛدِس آمیٖن کرنس۔ مےٚ ؤنِو، ییٚمہِ دُعا سۭتۍ اسلام بچہِ، تمہِ دُعا سۭتۍ ہیٚکہِ نا راتھ فرات پٮ۪ٹھ آب یِتھ؟ سبحان اللہ۔ سمجھی نَے چھُو ظاہر یہِ؟ بالکل حظ۔ ییٚلہِ خواجہ غریب نوازس انا ساگرٕ منٛز تہٕ پیالس منٛز آب اَنُن، امام حسین اَنہِ ہن نا؟ مگر اشارہ دینا چاہتے ہیں، دو چیزیں اسلام میں ہے، ایک کو کہتے ہیں عزیمت، ایک کو کہتے ہیں رخصت۔ بڑ ؤنِو، أکِس چھِ وَنان کیٛاہ؟ عزیمت، بیٚیِس چھِ وَنان رخصت۔ بہٕ سمجھاو۔ اکھ انسان درٛاو سفرس، أمِس چھُ دہلی گژھُن، مگر ماہِ رمضان چھُ۔ یہِ ہیٚکہِ روزدر تہِ روٗزِتھ، ماہِ رمضان چھُ چلان، یہِ ہیٚکہِ دُلۍ کھاب تہِ روٗزِتھ۔ اگر روزدر روٗز، أمِس دپو أمۍ کٔر عزیمتس پٮ۪ٹھ عمل۔ اگر یہِ دُہٕلۍ کھاب روٗد، دپو أمِس چھُ رخصت۔ اب دونوں باتیں ہیں، میدان کرب و بلا ہے، ایک طرف یزیدی ہے، ایک طرف حسینی ہے۔ اب دو باتیں امام حسین کو ہے، دعا کر کے فرات آ جائے، دعا کر کے فرشتے آ جائے، دعا کر کے رب کی مدد آ سکتی ہے، مگر ایک طرف عزیمت ہے۔ چلو میں صبر کر دیتا ہوں، دیکھتے ہیں یہ کہاں تک کامیاب ہو جائیں گے۔ سر داد نداد دست در دست یزید، حقا کہ بنائے لا الہ است حسین۔ آج امتحان ہے، میں رخصت کر کے دین کو خطرے میں ڈالوں یا میں عزیمت پہ عمل کر کے اپنے نانا جان کے دین کو وفا کرتا ہوں۔ یہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ لہذا عزیزان محترم، أسۍ چھِ اَکٕے گُزٲرِش کران، اگر ایٖمانُک مَزٕ چھُو چَلُن، تیٚلہِ کٔژ چیٖز؟ ترٛےٚ چیٖز۔ اکھ چیٖز آو خدا تہٕ خداے سُنٛد رسوٗل سُنٛد محبت ساروی کھۄتہٕ۔ دوٚیمِس سۭتۍ ییٚلہِ محبت کٔرِو، یہِ تہِ کٔرِو رضایہِ حضرتِ اللہ۔ ترٛیٚیِم چیٖز وٕچھِو، وَأَنْ يَكْرَهَ أَنْ يُقْذَفَ فِي النَّارِ كَمَا، فرمان، وَأَنْ يَكْرَهَ أَنْ يَعُودَ۔ أکِس اِنسانَس آسہِ ناپسنٛد، أکِس اِنسانَس آسہِ ناپسنٛد۔ کیٛاہ؟ واپس گژھُن کُفرَس منٛز۔ جیسے اکھ اِنسان بنیو مُسلمان، وۄنۍ ووٚنُکھ أمِس یہِ واپس، یہِ کیٛاہ کرِ؟ کراہت کرِ۔ أَنْ يَعُودَ إِلَى الْكُفْرِ، یہِ کرِ کُفرَس منٛز یُن تِتھَے پٲٹھۍ ناپسنٛد، یِتھ پٲٹھۍ أکِس اِنسانَس نارَس منٛز وَسُن ناپسنٛد چھُ۔ ظٲہرن آو سمجھی؟ مُسلمان بنیو کانٛہہ، وۄنۍ دوٚپُس بیٚیہِ، دوٚپنَس، ہے، بہٕ ترٛاوَتھ نہٕ کینٛہہ۔ اَہن سا، کیٛازِ؟ دوٚپنَس، وۄنۍ چھِ نارَس منٛز وَسُن۔ دوٚپُن، یوٗتاہ أکِس اِنسانَس نارَس منٛز وَسُن چھُنہ ناپسنٛد، تَمہِ کھۄتہٕ زیادٕ ناپسنٛد کیٛاہ گوٚژھ آسُن؟ واپس کٲفرَن منٛز گژھُن۔ ٹاٹھیو یِمو نوجوانو مُسلمان کورِ ترٛٲیِتھ غٲرن سۭتۍ خانٛدر کوٚر۔ استغفر اللہ، استغفر اللہ۔ یِمو میانیو کوریو، یِمو میانیو بیٚنیو مُسلمان نوجوان ترٛٲیِتھ غٲرن ہٕنٛدٮ۪ن لڑکن سۭتۍ خانٛدر کوٚر۔ یِمو میانیو عزیزو شراب تہٕ رۄپیو خٲطرٕ، ڈرگس خٲطرٕ دیٖنِ اسلامس گیُنٛد، تِمن تہِ میلے ایٖمانُک مزٕ؟ نہ، ایٖمانُک مزٕ چھُ میلان ترٛٮ۪ن نفرن۔ ترٛٮ۪ن چیٖز گٔژھۍ آسٕنۍ، ترٛےٚ چیٖز چھِ لٲزمی۔ خۄدا تہٕ خۄداے سُنٛد رسوٗل ساروی کھۄتہٕ ٹوٹھ، اَمہِ پتہٕ ییٚمِس سۭتۍ محبت، تٔمِس سۭتۍ محبت، صرف رضایہِ حضرتِ اللہ۔ ترٛیٚیِم چیٖز، کُفرس منٛز گژھُن تِتھَے پٲٹھۍ ناپسنٛد، یِتھ پٲٹھۍ أکِس اِنسانس کتھ منٛز وسُن ناپسنٛد۔ نارس۔ تہٕ بہرحال، عزیزانِ محترم، اَسہِ اوس یی ونُن کہ دہن میں زبان تمہارے لیے، بدن میں ہے جان تمہارے لیے، ہم آئے یہاں تمہارے لیے، اور اٹھے بھی وہاں تمہارے لیے۔ وما علینا الا البلاغ۔ اَسہِ اوس ییٚتہِ شاید شبیر احمد لون پھُٹلی پورہ پٮ۪ٹھ اوس شاید مےٚ یِمو میسیج کٔرمٕژ، یِم چھِ بٮ۪مار، بیٚیہِ تہِ ما آسن کانٛہہ بٮ۪مار، بیٚیہِ چھُ مےٚ معراج صٲب ٲرِہل پٮ۪ٹھ، یِمو تہِ چھِ میسیج کٔرمٕژ۔ اللہ تعالیٰ کٔرِن کُل بٮ۪مارن شفا۔ یا اللہ سٲیِل بٮ۪مارن شفا۔ یا اللہ حٲضِر بٮ۪مارن شفا۔ یا اللہ ییٚمہِ جماعت کٮ۪ن بٮ۪مارن شفا۔ مولا کریم منٛگان چھِ، ییٚمہِ تِلہٕ سۭتۍ چھِ ییٚمہِ کانفرنس ہُنٛد انعقاد کوٚرمُت۔ آے ربا، یتھ گامس تھاو ییٚمیُک رُت۔